حظ مےٚ ٲس دیُت سیکنٛڈ یِیَر ایٚگزام، مےٚ ٲسۍ زٕ کِتاب ٲس آیہِ مےٚ رِپیر، مگر وجہ ٲس یِمے أسۍ ٲس روٚٹ نہٕ کَلاس سۭتۍ کِہیٖنۍ. مطلب سٲنِس کیریرَس سۭتۍ چھِ یِوان ییٚتہِ گِنٛدنہٕ، مَزاقٕے چھِ یِوان سٲنِس کیریرَس سۭتۍ کَرنہٕ. یِم حظ چھِ وَنان اَسہِ چھِ دِوان کٕلاسِز، مطلب کَتہِ حظ چھِ کٕلاسِز چھِ دِوان کَتہِ چھِ. اَسہِ حظ ووٚنُکھ اَکہِ پھِرِ دوٚپُکھ پٲنٛژمہِ پٮ۪ٹھ یِیِو، 5 اپریل ووٚنُکھ یِیِو. یُتھُے حظ أسۍ آے 5 اپریل تَتہِ حظ ووٚنُکھ اَسہِ دوٚپُکھ وۄنۍ ییٖزیو فٔسٹَس پٮ۪ٹھ، اَسہِ چھِ بِلڈِنٛگ کَرٕنۍ صاف، اَسہِ چھِ کٕلاسِز کَرٕنۍ صاف، اَسہِ چھِ بیٚنچٕس لگاوٕنۍ، ہے کانٛہہ پے کٕلاسِز ہے کانٛہہ پے یہِ بھی ہمیں معلوٗمٕے نہیں. ہمیں ایک چھوٹا